پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗرٕ کوٚٹھ۔ حسبِ دستور، حسبِ روایت چھِ مےٚ آز بیٛاکھ دٔلیٖل تُہنٛدِ باپتھ أنمٕژ۔ مےٚ چھِ پَے زِ تۄہہِ چھُ انتظار آسان یِمن دٔلیٖلن ہُنٛد، تہٕ مےٚ چھِ آز بیٛاکھ دٔلیٖل أنمٕژ۔ مگر بہٕ چھُس یِہوٚے گُزٲرِش کران زِ یِم دٔلیٖل کٔرۍتو باقین تام تہِ شیئر۔ وۄنۍ سا مےٚ ووٚن نا گۄڈَے، میون مقصد چھُ یہِ زِ سٲنۍ یُس زَن کٲشِر زبان چھِ، یہِ فانپھلہِ، یہِ پھبہِ، تہٕ بیٚیہِ یِم زَن لۄکٕٹۍ لۄکٕٹۍ شُرۍ گرن منٛز چھِ، تِم ہیٚچھن یہِ پنٕنۍ ماجہِ زٮ۪و۔ تہٕ بیٚیہِ اگر تۄہہِ منٛز کانٛہہ نوٚو چھُ یَتھ چینلہِ پٮ۪ٹھ، تٔمِس بہٕ گُزٲرِش کران زِ سُہ کٔرِن چینل سبسکرایب، بیٚیہِ دبٲیِن بیل آیکن تہِ، یُتھ یِنہٕ والہِ ویٖڈیو چھِ تٔمِس گۄڈَے شیٚچھِ یہِ۔ ؤلِو کرو أزِچ دٔلیٖل شروٗع۔ تہٕ سٲنۍ یُس زَن أزِچ دٔلیٖل چھِ، اَتھ چھُ ناو یَس نہٕ کانٛہہ تَس خۄدا۔ دپان ونن وول وۄستاد، أکِس پادشاہس ٲسۍ ستھ اولاد۔ شےٚ ٲسۍ بدخصلت تہٕ آوارٕ، مگر کٲنٛس کوٚٹ بوے اوسُکھ سٮ۪ٹھٕے گاٹُل۔ پادشاہس اوس یہِ سخ ٹوٹھ تہٕ یہِ اوس مٲلِس دربارس اندر سۭتۍ سۭتۍ روزان تہٕ امیٖرن تہٕ ؤزیٖرن سۭتۍ تہِ اوس مشورٕ کرنس منٛز شریٖک یِوان کرنہٕ۔ باقٕے بٲے ٲسۍ أمِس وٕچھِتھ دزان، أچھن منٛز اوسُکھ یِہوٚے کِٹُر ہیوٗ باسان۔ اکہِ دۄہ کٔر یِمو بایو ژۄیہِ زِ راتھ کیُتھ آس، ٲسس دیُتہاس تھوٚپ، أچھن گٔنٛڈہاس پٔٹ، بۄہرِ منٛز لوٚدُکھ تہٕ واتنووُکھ أکِس وٲناکھ جنگلس منٛز۔ أکِس جایہِ باسیکھ یِہوٚے سٕہہ گۄپھا ہِش، أتھۍ منٛز تھووُکھ أکِس پلس سۭتۍ گٔنٛڈِتھ تہٕ پانہٕ ژٔلۍ۔ یہِ بِچور چھُ رٲتۍ راتس ودان تہٕ آہوزٲری کران۔ صُبحن ییٚلہِ گاش پھوٚل، اپٲرۍ پوٚک اکھ بُزرگ اکھ۔ أمِس پیٚیہِ تس شہزادس پٮ۪ٹھ نظر تہٕ ووت أمِس نِش تہٕ دوٚپنس، "گوٚبریا، کیٛاہ دٔلیٖل؟ ژےٚ کیٛاہ دٔلیٖل؟" أمۍ ووٚننس سورُے پنُن حال، یِتھ پٲٹھۍ حظ چھِ بایو حظ کوٚرہم یہِ۔ دپان وُنہِ، أمۍ ووٚننس، دوٚپنس، "یہِ نہٕ وُنہِ واپس گژھکھ، یِم مارٕ واتل دِنَے سٮ۪ٹھاہ یزا۔" یی ونان مٕژروون أمِس گنٛڈ تہٕ درٛاو سُہ کتھ تام طرفس کُن۔ أمۍ تہِ کوٚر سونٛچا سمجھا پانس سۭتۍ تہٕ دوٚپُن، "اگر بہٕ واپس گرٕ گژھٕ، بٲے تاون زد ترٛاون نہٕ شوٹھس زِندٕ کینٛہہ۔" لہذا لوٚگ سُہ أتھۍ گۄپھِ اندر روزنہِ۔ دپان ونن وول وۄستاد، اکہِ دۄہ راتھ کیُتھ چھُ سُہ أتھۍ گۄپھِ منٛز شۄنٛگِتھ تہٕ أمۍ بوٗز گۄپھِ نیٚبٕرۍ کِنۍ سٕہہ سُنٛد گرٛزُن۔ یہِ ووٚتھ جل جل تھوٚد تہٕ روٗد أکِس پلس سۭتۍ ژھایہِ تہٕ سٲرسٕے راتس لوٚگُس بِچٲرِس مرٕ مرٕ۔ پگاہ صُبحن کٔر أمۍ کٲم تہٕ ڈولُن یہِ اکھ پل تہٕ تھووُن گۄپھِ ژھایہِ۔ ییٚلہِ سُہ واپس اتھ گۄپھِ منٛز ژاو، اتہِ وُچھ أمۍ اتھ پلس تلہٕ کنہِ کھۄڈا ہیوٗ، ییٚمہِ منٛز گاش ہیوٗ نیران اوس۔ أمۍ دِژ نظر تہٕ اتہِ وُچھُن اکھ ہیر بۄن وسنہٕ باپتھ۔ یہِ گوٚو حٲران، سونٛچان چھُ، اما یتھ وٲرانس منٛز کٔمۍ چھِ یہِ ہیر بنٲومٕژ تہٕ کَوٕ مکھ چھَن بنٲومٕژ؟ یِم کتھٕ سونٛچان سونٛچان اوس أمِس بڑٕ حٲرٲنگی گژھان تہٕ أتھۍ سۭتۍ ہیوٚتُن دۄہ لوسُن۔ ییٚلہِ انہِ گٔٹن گٔیہِ، دپان أمۍ دِژ نظر، امہِ کھۄڈٕ منٛز یُس زن یہِ کھۄڈ ہیوٗ اوس، اتھ اوس زیادَے گاش اورٕ نیران۔ اتھ گۄپھِ منٛز گوٚو یِہوٚے دُہُل ہیوٗ۔ أمۍ دوٚپ، "یا بٲری تعالیٰ، یہِ کیٛاہ سنا چھِ؟" دِلن کٔڈٕس وۄٹھ تہٕ یا شک کٔرِتھ ووٚتھ امہِ ہیرِ بۄن۔ ییٚلہِ بۄن ووٚتھ، اتہِ وُچھ أمۍ اکھ نپہٕ نپہٕ کروُن کُٹھ، اتھ دٔچھِنۍ ژۄپاپٲرۍ لال جٲرِتھ۔ بیٚیہِ وُچھُن کُٹھِس منٛز باگ أکِس پلنگس پٮ۪ٹھ اکھ حوٗر پٔری شیٚنگِتھ۔ أمۍ ڈُلنٲو سُہ پٔری، اما سُہ سپٕز نہٕ بیدار کینٛہہ۔ یہِ گوٚو پریشان۔ ٲخٕر کٔر أمۍ کٲم، ییٚلہِ اورٕ یورٕ نظرا دِژٕن، أکِس کوٗنس منٛز وُچھ أمۍ اکھ ٹھُپا اکھ۔ اتھ منٛز اوس اکھ جاناوارا اکھ تہٕ اتٮ۪تھ اوس لیکھِتھ، "اگر کانٛہہ ییٚمِس نازٕ مسولہِ بیدار یژھِ کرُن، تس چھُ یہِ جاناوار مارُن۔ تیٖر کمان چھِ پنجرس تلہٕ کنہِ، ژور تیٖر چھِ جاناوارس لایِنۍ۔ اگر یہِ موٗد، تیٚلہِ گٔیہِ یہِ نازل تہٕ لال جوٲہِر تٔسۍ۔ وۄنۍ اگر یہِ جانور موٗد نہٕ کینٛہہ، تیٚلہِ گژھِ سُہ شخص یُس زن چھِ، سُہ گژھِ قیامتس تام ییٚتھۍ کُٹھِس منٛز بنٛد۔" دپان، یُس نفر چھُ، یہِ چھُ پران یہِ اتھ لیکھِتھ، اتھ چھُ لیکھِتھ یہِ تہِ، یہِ سحر چھُ تاتٲرۍ جادوٗگرن پننِس بے وفا معشوقس سزا دِنہٕ باپتھ بنوومُت۔ یہِ عبارت پٔرِتھ گوٚو أمِس شہزادس سٮ۪ٹھاہ سونٛچ دیُت أمۍ۔ یہِ چھُ سونٛچان پننہِ جایہِ زِ یِژھِ وٲناکھ جنگلس منٛز کۭتِس کالس روزٕ بہٕ دربدر؟ جان گوٚو یا تہِ یہِ نازل زینٕنۍ، نتہٕ زُو دیُن۔ یہِ سوٗنٛچِتھ ہیوٚتُن خۄداے سُنٛد ناو تہٕ تُلُن تیٖر کمان اتھس کٮ۪تھ۔ گۄڈٕنیُک تیٖر لویُن، اما سُہ بیوٗٹھ نہٕ جاناوارس کینٛہہ تہٕ سپُد کۄٹھٮ۪ن تام کٕنۍ۔ دوٚیِم تہٕ ترٛیٚیِم تیٖر لویُن، تِم بیٖٹھۍ نہٕ تس کینٛہہ تہٕ یِتھ پٲٹھۍ مٲنۍتو، یہِ گوٚو ۂٹِس تام کیٛاہ کنیو۔ وۄنۍ روٗز أمِس صرف نرِ زنٛگہٕ یَلہٕ۔ أمۍ ترٛوو زندگی ہٕنٛز برٛانٛتھ، أچھ کرن بنٛد تہٕ خۄدا تعالیٰ سُنٛد ناو ہٮ۪تھ تُلُن ژوٗرِم تیٖر تہٕ ٲخری تیٖر لویُن، یُس جاناوارس سیٚدِ سیوٚد بیوٗٹھ۔ اتہِ زن گوٚو بُنیُل ہیوٗ تہٕ یہِ گوٚو بے خۄد۔ ییٚلہِ أمِس ہوش آو، أمۍ وُچھ یہِ نازٕ مسول أمِس آبہٕ قطرہ قطرہ ٲسس تراوان۔ أمۍ دِژ پانس نظرا تہٕ کٔنیو ؤنیو یُس یہِ بنیومُت اوس، سُہ اوس سورُے مۄکلیومُت۔ یہِ ووٚتھ تھوٚد تہٕ چھُ أمِس حال پرٛژھان۔ أمۍ ووٚننس، بہٕ ٲسٕس پٔرِستان کِس بادشاہ سٕنٛز کوٗر۔ تاتٲرۍ جادوٗگرا اکھ آو اکہِ دۄہ محل خانس منٛز تہٕ تس پیٚیہِ مےٚ کُن نظر۔ دِل تمبلیوس، مگر مےٚ کرنوو سُہ مُلک بدر۔ تس گوٚو سخ ہتک تہٕ کٔرنس بہٕ یتھ چاہس منٛز قٲد۔ خبر کوٗت وق گٔژھِتھ گٔیس بہٕ از واریاہ کٲلۍ نِندرِ منٛز بیدار۔ شہزاد سپُد خۄش زِ مےٚ چھِ رٕژ کٲم کٔرمٕژ۔ أمۍ تُج یہِ پانس سۭتۍ تہٕ واتنٲوٕن گۄپھِ منٛز۔ یہِ ٲس بۄچھِ ۂژ۔ شہزٲدۍ گٔے پریشان، تِکیازِ أمِس اوس نہٕ یِوان سمجھی یتھ کیٛاہ گژھان چھِ۔ امہِ پتہٕ یُس زن شہزادٕ چھُ، سُہ چھُ زیادَے پریشان۔ أمۍ دوٚپنس، "ہے، بہٕ دِمہٕ ہاے ژےٚ کھٮ۪نہٕ خٲطرٕ، مگر بہٕ کیٛاہ اَنہٕ؟" دَپان، أمۍ شہزادِ ووٚننس اورٕ، "ژٕ مہٕ کر پریشٲنی، مہٕ بر ژٕ کِہیٖنۍ، تہٕ کھٮ۪ن چٮ۪نُک کرٕ بہٕ پانے انتظام۔ وُچھ یتھ واجہِ کُن۔" أمۍ دیُت اتھ پھش، امہِ منٛز گوٚو اکھ جِن اکھ پٲدٕ۔ أمۍ کٔر أمِس کھٮ۪ن چٮ۪نٕچ فرمٲیش، برُنٛزا گوٚو تہٕ سامان گوٚو برٛونٛہہ کنہِ وٲتِتھ۔ یِمو کٔر راتھ گۄپھِ منٛز بسر تہٕ پگاہ چھُ شہزادٕ ونان زِ وُنہِ بناوو أسۍ اکھ پٲرا تہٕ تٔتھۍ منٛز روزو۔ تٔمۍ ووٚننس، "ژٕ رٹھ یہِ وٲج، ژٕ چھُکھ أزکہِ پٮ۪ٹھٕ ییٚمیُک حقدار، یہِ ژےٚ خۄش کٔری تہِ کر۔ مےٚ اوس اتھ صرف اکی پھِرِ کینٛہہ منٛگُن تہٕ سُہ موٚنٛگمس۔ وُنۍ روٗد نہٕ سُہ موکل میانہِ دٔسۍ اتھ تٲبیٖن کینٛہہ۔" شہزادن لٲج وٲج تہٕ منٛزٕ گٔے کینٛہہ دۄہ۔ اتھ جنگلس منٛز گوٚو عٲلی شان محل خانہٕ تیار، یتھ اندر ہتہٕ وادٕ نوکر چاکر، دایہِ سونٛز آسہٕ۔ وُچھان وُچھان بنیو اتھ شہرا اکھ۔ امہِ پتن ونان دپان، امہِ محل خانٕچ، امہِ شہرٕچ خبر وٲژ بادشاہس تام زِ کُس تام دُشمن چھُ جنگلس منٛز ووتمُت۔ بادشاہ سپُد سخ پریشان تہٕ أمۍ اننٲے وزیٖر ناد دِتھ، تِمن ووٚنُن سورُے حال۔ وزیٖرو کوٚر سونٛچا تہٕ دوٚپہس، "بادشاہ سلامت، ییٚمِس بادشاہس ساسہٕ وادٕ نوکر چاکر، دایہِ ژونٛزٕ سۭتۍ آسن، تس کوٗتاہ لشکر گژھِ بوٚڑ آسُن؟ اسہِ پزِ جنگ کرنہٕ کھۄتہٕ تس سۭتۍ یارانہٕ لاگُن۔" شہزادس نِش آو لالن تہٕ جوٲہرن ہٕنٛدۍ تھال ہٮ۪تھ قٲصد سوزنہٕ۔ یُتھُے قٲصد شہزادس نِش ووت، شہزادس اوس رۄخ بدلیومُت۔ قٲصدن کٔر گُلۍ گٔنڈِتھ سلامہ تہٕ کوٚرُن عرض، "حضور، تُہُنٛد اقبال روٗزِن بُلند۔ کمٕے کال گوٚو محل خانس منٛز وٲژ یہِ شیٚچھ زِ کُس تام اقبال مند چھُ یتھ جنگلس منٛز بسنہِ آمُت۔ سون بادشاہ چھُ تۄہہِ سۭتۍ دوستی کاچھان، وۄنۍ چھُ سُہ تۄہہِ سال یژھان کرُن۔" شہزادٕ ووٚتھُس، "یہِ چھےٚ سٮ۪ٹھاہ رٕژ کتھ۔ بہٕ تہِ چھُس بادشاہ سُنٛد رُت کانچھان۔ مےٚ چھےٚ بادشاہ سٕنٛز دعوت قبوٗل۔" کینٛہہ دۄہ گٔیہِ، شہزادٕ ووت شہرس نکھٕ۔ بادشاہ اوس شہرٕ نیٚبرٕ أمِس استقبالس آمُت۔ شہزادس سۭتۍ ٲسۍ ساسہٕ وادٕ نوکر، لال تہٕ جوٲہرن ہٕنٛدۍ تھال ہٮ۪تھ۔ سٲری أمیٖر، وزیٖر تہٕ بادشاہ گٔیہِ ششدر یہِ حال وٕچھِتھ۔ ٲخرس ییٚلہِ ساروی سالا والا کھیوٚو، بادشاہ چھُ شہزادس پرٛژھان زِ ژٕ کَمہِ شہرُک بادشاہ چھُکھ تہٕ یتھ جنگلس منٛز کیازِ کٔرٕتھ بستی؟ شہزادٕ ووٚتھُس، "بادشاہم، بہٕ گوس سُے بدنصیٖب شہزادٕ یُس پننیو بایو وٲنہٕ اکھ جنگلس منٛز موتہٕ کِس ٲسس منٛز ترٛوو۔ مگر پروردگارن کوٚرنم پنُن سایہِ، پانے روٗدُم رٲچھ تہٕ بہٕ روٗدُس زِندٕ۔" أمۍ تُل بُتھِ پٮ۪ٹھ نقاب تھوٚد تہٕ بادشاہن پرٛزنوو پنُن سُہ ٹوٹھ نیٚچوٗ۔ یہِ ووٚتھ تھوٚد تہٕ روٚٹُن نالہٕ متہِ۔ مٲلِس لٔج أچھ دٲر تہٕ ہیوٚتُن وَدُن، تہٕ یُس زَن أمِس یہِ ٹوٹھ نیٚچوٗ چھُ، یہِ چھُ أمِس کھۄرَن پھَش دِوان تہٕ وَدان یہِ تہِ زورٕ زورٕ۔ تہٕ یِم زَن ہُم باقٕے بدکار تہٕ بے رحم بٲے أمِس ٲسۍ، تِمو دَبوو لٔٹ تہٕ ژٔلۍ۔ یِتھ پٲٹھۍ سَپٕز یہِ دٔلیٖل ختم۔ تِم گٔیہِ تور تہٕ أسۍ آیہِ یور۔